السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک، خۄدا صٲب تھٲینو تۄہہِ سارنٕے صحت و سلامت۔ دوستو، وٕنکیٚس چھِ پوٗرٕ کشمیٖرس منٛز أکِس پیٖرٕ سٕنٛز ویٖڈیو کلپ واریاہ تیزی سان وایرل چلان۔ یہِ پیٖر چھُ اوسمُت سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن دھوکہٕ سۭتۍ پننِس جالس منٛز پھساوان، پتہٕ چھُ اوسمُت تِمن سۭتۍ غلط کرنٕچ کوٗشش ہٮ۪وان کرٕنۍ۔ وۄنۍ چھِ وارٕ وارٕ أمِس پیٖرٕ سٕنٛز سچٲیی یِوان برونٛہہ کُن۔ سۄ ویٖڈیو کلپ تہِ ہاوو تۄہہِ بہٕ، مگر تمہِ برونٛہہ چھُ تۄہہِ پننِس بٲے سٕنٛدِ طرفہٕ یہِ رِکویسٹ یِوان کرنہٕ کہِ یہِ ویٖڈیو چھُ پوٗرٕ کشمیٖر کِس عوامس خٲطرٕ واریاہ زیادٕ اہم، خاص کر سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن ہٕنٛدِ خٲطرٕ۔ یہِ ویٖڈیو کٔرۍزیو تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر، تہٕ بیٚیہِ اگر تُہۍ وٕنہِ تہِ میٲنۍ چینل چھِو کٔرمٕژ سبسکرایب، چینل کٔرۍزیو سبسکرایب تہٕ سۭتی کٔرۍزیو بیل آیکن پریس۔ بیٚیہِ اگر تُہۍ یہِ ویٖڈیو فیس بُک پیجس پٮ۪ٹھ چھِو وٕچھان، فیس بُک پیج تہِ کٔرۍزیو لایک تہٕ فالو۔ وٕچھِو تُہۍ یہِ ویٖڈیو کلپ، تَمہِ پَتہٕ کَرو یَتھ ویٖڈیوَس منٛز أسۍ برونٛہہ کُن کَتھ۔ أسۍ حظ چھِ رام باغ پٮ۪ٹھ۔ آ، ؤنۍ تو سر۔ سر، یہِ اوس، أسۍ نہ حظ تۄہہِ چلان اِنویسٹِگیشن یہِ راج پیٖرنِس بارس منٛز۔ سر، أسۍ ٲسۍ گژھان، سِسٹر ٲسۍ أسۍ نِوان أمِس نِش، تٔمِس اوس اَسہِ کھوژُن تھوڑا۔ پتہٕ ووٚن أمۍ، بہٕ ہسا یِمہٕ تُہُنٛد گرٕ۔ تہٕ تُہۍ سا لٲگۍزیو نہٕ گٮ۪ونا وٮ۪ونا کینٛہہ یا کینٛہہ، تہٕ کیفا ویفا گژھِ مےٚ آسُن۔ پتہٕ حظ آو یہِ تہٕ أمۍ بیٚہنٲو وۄنۍ یہِ بیٚنہِ ویٚنہِ اَسہِ أتھی، بیٚیہِ ٲسۍ أسۍ گرِکۍ مٮ۪مبر تٔتھی بِہِتھ۔ تہٕ چھِ اوس وۄنۍ اَسہِ راتَس أمۍ سٕے سۭتۍ۔ تہٕ پَتہٕ سا ووٚن أمۍ صُبحٲے فادرَس میٛٲنِس، دوٚپنَس، ہے، أمِس ہا چھِ پرٛابلِم، أمِس ہیٚکِو نہٕ تُہۍ خانٛدر وانٛدر کٔرِتھ کُنے جایہِ۔ کیٛازِ؟ أمِس ہا چھِ، مطلب، أمِس چھِ گٔمٕژ أنٛدروٗنی کیٛاہ تام پرٛابلِم۔ أمِس نہ سا ہیٚکہِ نہٕ، مطلب، پرٛیگننسی ویگننسی ہیٚکہِ نہٕ أمِس گٔژھِتھ سُہ قٕصہٕ خٲنی۔ تقصیٖر، تقصیٖر۔ کِہیٖنۍ۔ تہٕ وۄنۍ گَرِکۍ وَرِکۍ بامبرے وۄنۍ، أمۍ ووٚن پَتہٕ، أمِس ہا چھِ وَسُن وۄنۍ میٛانے لایہِ منٛز تیٚلہِ۔ اچھا، میٛانے لایہِ منٛز چھُس وَسُن۔ آ، أمِس تھۄکہٕ أہٕنٛدِس ڈیٹ آف بٔرتھَس۔ اَہَن حظ سَر، أمۍ ووٚن أمِس چھُ وَسُن میٛانے لایہِ منٛز۔ تہٕ تیٚلہِ سا ہیٚکہِ یہِ پَتہٕ ٹھیٖک گٔژھِتھ۔ تہٕ یہِ ہسا تھاوَن بہٕ پانسٕے سۭتۍ۔ تیٚلہِ یہِ آسہِ روزان مے نِش۔ تہٕ پَتہٕ گٔے اَکھ زٕ دۄہ، پَتہٕ ٲسۍ أمۍ پٔرسٕنٔلی کٔرمٕژ میٛانہِ بیٚنہِ میسیج۔ ٹھیٖک۔ بہٕ چھُس کَزٕن برٛدر تٔمِس لٔڑکی۔ أمۍ ٲس تٔمِس کٔرمٕژ میسیج، ژٕ یہِ سا مےٚ مِلنہِ۔ أسۍ گژھو چکرَس۔ بیٚیہِ اوس مےٚ تٔمِس کَزٕن سِسٹَر اوس اَسہِ اینگیجمٮ۪نٛٹ أکِس لٔڑکَس سۭتۍ کٔرِتھ۔ أمۍ ووٚن بیٚیہِ میٛانٮ۪ن گَرِکٮ۪ن، اگرے أمِس سۭتۍ کَرِ خانٛدر، یہِ دی نہٕ أمِس سۄکھ روزنہٕ کینٛہہ، سُہ لٔڑکہٕ سا چھِ أمِس تٲویٖز، مطلب، أمۍ ہیٚژے کوٗشِش کَرٕنۍ یِمَن الگ کَرٕنۍ۔ اچھا، یِہوٚے لٔڑکی یہِ الگ کَرٕنۍ۔ آ سَر۔ تہٕ یہِ اوس پَتہٕ أمِس پٔرسٕنٔلی میسیج کَران، یِتھ پٲٹھۍ ژٕ یہِ سا مےٚ مِلنہِ وِلنہِ ہُہ یہِ، اگر اَسہِ تِم پرٛوٗف تہِ آسَن، تِم کَرو بہٕ تۄہہِ سٮ۪نٛڈ۔ اوکے۔ اَسہِ ما آسَن تِم میسیج ویسیج سَر یِتھَے پٲٹھۍ، سِکریٖن شاٹ چھِ اَسہِ شاید۔ تہٕ پَتہٕ کوٚر اَسہِ أمِس نِش کَٹ اَپ کَرُن۔ یہِ چھِ واریاہ حظ، واریاہ ؤرِسٹ پیٖر چھِ یہِ۔ تۄہہِ ٲسوا راج پیٖر؟ ووٗمینایزر چھِ یہِ، ووٗمینایزر حظ چھِ یہِ۔ 100% چھِ یہِ ووٗمینایزر پیٖر۔ راج پیٖر، ہا؟ آ، راج پیٖر۔ اَسہِ ہاوو تۄہہِ سِکریٖن شاٹ، بہٕ کَرو تۄہہِ تِم سٮ۪نٛڈ۔ Okay, okay. Video clip آسِوٕ تۄہہِ پوٗرٕ وٕچھمٕژ۔ سٲری چھِنہٕ آسان یِتھی کینٛہہ، أڑۍ چھِ آسان خۄدا صٲبَن واریاہ نیک تہِ کٔرمٕتۍ، مگر یِتھۍ نفر چھِ پَتہٕ سارنٕے ہُنٛد ناو بدشاوان۔ یَتھ ویٖڈیوَس منٛز چھِ أسۍ أمِس بٲیِس تہِ ایپرِشیٹ کَران، یُس زَن بار بار یِتھۍ سِکیم چھِ کَران دٔدۍ تہٕ کشمیٖر کِس عوامَس چھِ یِمو چیٖزو نِش ایویر کَران۔ بیٚیہِ چھِ أسۍ پنٛنٮ۪ن ماجٮ۪ن بیٚنٮ۪ن تہِ رِکویسٹ کَران، تِم مہ کٔرِن کٲنٛسہِ پٮ۪ٹھ تہِ أچھ بنٛد کٔرِتھ بروسہٕ۔ دوستو، فی الحال اوس سون یہِ ویٖڈیو یوٚتُے تام۔ تُہٕنٛز کیٛاہ راے چھِ یَتھ ویٖڈیوَس مُتعلِق، سُہ ؤنۍزیو تُہۍ اَسہِ کومٮ۪نٛٹَن منٛز ضروٗر۔ وۄنۍ مِلو أسۍ نٔیِس ویٖڈیوَس منٛز، توٚتام چھِ تۄہہِ سارنٕے خۄدا حافظ۔